اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، یُس سبق نمبر 6 راتھ، اَمیُک سوال نمبر 4 اَسہِ لیوٚکھ، ییٚمیُک عنوان چھُ ہماری کھیل۔ آز چھُ اَمیُک سوال نمبر 5۔ یہِ سوال چھُ، مثال دے کر لفظ کے مقابلے میں اس کا متضاد لکھیے۔ لفظ چھُ وٕچھُن، پتہٕ چھُ اَمیُک متضاد، یعنی اَتھ کُس چھُ ضد لفظس۔ اَتھ چھِ مِثالہِ ہن اورٕ دِتھ، مِثالَس چھِ ہٲوِتھ یورَے دوستی، یورٕ کَنہِ چھِ دُشمنی۔ پَتہٕ چھِ أمۍ بیٚیہِ پانٛژھ لفظ تھٲومٕتۍ، یِہُنٛد چھُ اَسہِ لیکھُن متضاد، ضد۔ مثلاً، یہِ چھُ جیت لیکھِتھ، پَتہٕ چھُ دِن، رات، چُستی تہٕ اُجالا۔ پَتہٕ تھوٚو اَسہِ یَتھ جوابَس، پَتہٕ تھوٚو یَتھ جواب لیکھِتھ۔ یورٕ کَنہِ چھِ الفاظ، یورٕ کَنہِ چھِ متضاد اَمِکۍ ضد۔ جیت، جیتَس یی ہار، پَتہٕ چھُ دِن، دِنَس یی رات، پَتہٕ چھُ رات، راتَس یی دِن، اَمہِ پَتہٕ چھُ چُستی، اَتھ یی سُستی، پَتہٕ چھُ اُجالا، اُجالا گوٚو گاش، اندھیرا گوٚو أنۍ گوٚٹ۔ یِتھ پٲٹھۍ گوٚو یہِ سوال نمبر 5 تہِ آز مُکمل۔ اور تُہۍ لیکھِو یہِ کاپیَن پٮ۪ٹھ، بیٚیہِ کٔرِو یاد۔ شُکریہ۔